یَتھ ستھ سمندر چھِ ییٚتہِ وَنان، ستھ سِر چھِ وَنان، ستھ ظُلمات چھِ وَنان، مُختٔلِف ناوو سۭتۍ چھِ تَتھ کران۔ اللہ تعالیٰ چھُ پانہٕ بوزَن وول، اَسہِ دیُتُن رَژھ کھنٛڈ بوزُن۔ کُس سمیع چھِ أسۍ؟ اللہ تعالیٰ چھُ پانہٕ وٕچھَن وول، اَسہِ دیُتُن رَژھ کھنٛڈ وٕچھُن۔ گوٚو بصیٖر۔ اللہ تعالیٰ چھُ پانہٕ طاقت قٲدِر، چھُ اَسہِ دِژ رَژھ کھنٛڈ قۄدرت۔ اِنسانَس چھَنہٕ کَم قۄدرت کینٛہہ، طوٗفان اوٚن أمۍ کایناتَس۔ اَکھ موبایل بَنوو أمۍ، اَتھ منٛز کۭژاہ قۄدرت چھِ بٔرِتھ۔ اَکھ جہاز چھُ وُڑان آسمان، 400، 500، 600 سوارِ، تِہُنٛد سامان، یہِ چھُنہٕ لۄکُٹ چیٖزا۔ یہِ ٲس أمِس قٲدِر سٕنٛز قۄدرت، مگر ییٚمِسٕے منٛز۔ تۄہہِ ؤنِو نعام صٲبَن، ژےٚ سۭتۍ آو یار۔ کلیم اللہ چھُس پانہٕ، کلام چھُس پانہٕ کران، ییٚمِس دیُتُن کلام کرنُک صلٲحیت، بنووُن کلیم یہِ، موسیٰ کلیم اللہ۔ پانہٕ چھُ زِندٕ، حی قدیٖم، ییٚمِس دِژٕن رَژھ کھنٛڈ زِندگٲنی۔ أتھۍ زِندگٲنی منٛز کَڑِ ہے یہِ سورُے دٔریاو، یہِ قطرٕ چیٚیہِ ہے اَتھ دٔریاوَس۔ چھُ وَنان سُہ قطرٕ مُختٔلِف جایَن۔ قطرٕ گوٚو دٔریاو چٮ۪تھ۔ دٔریاو چھُنہٕ قطرَس چٮ۪وان، بلکہِ قطرَے چھُ دٔریاوَس چٮ۪وان۔ رَژھ کھنٛڈ دِژٕن، پانہٕ چھُ حی قیوم، ییٚمِس دِژٕن رَژھ کھنٛڈ حیٲتی۔ گٔے ژور صِفت۔ پانہٕ چھُ علیم، زانَن وول، ییٚمِس دِژٕن زانُن رَژھا، کَم کینٛژھا دیُتنَس زانُن۔ پانہٕ چھُ مُریٖد، ییٚمِس دیُتُن اِرادٕ رَژھا۔ یِم ستھ صِفت دِتۍ أمِس۔ بوزُن، بولُن، وٕچھُن، نَرٮ۪ن زنٛگَن ہُنٛد طاقت، سونٛچ، حیات تہٕ اِرادٕ۔ اگر یِمو ستو منٛزٕ ستھ چھے ڈیڈ تَتہِ، ستھ چھے ڈیڈ تَتہِ، شاید تَتہِ بادشاہس۔ گوٚو، یِم چھِ ستھ ڈیڈ أمِس اِنسانَس۔ یِمو ستو ڈیڈیو کِنۍ یہِ پرزنایہِ مےٚ منٛز کُس چھُ۔ ہُہ تہِ ووٚن أکِس جایہِ شمس صٲبُن، زُو تہٕ موٚر چھُ نٲنۍ یار۔ یَتھ یہِ زُو تہِ وَنان چھُ، موٚر چھُ وَنان۔ یِم چھِ سارنٕے منٛز۔ کۄکرَس تہِ چھُ یہِ زُو تہٕ موٚر، ہوٗنِس چھُ یہِ زُو تہٕ موٚر، کُلِس چھُ یہِ زُو تہٕ موٚر، وانٛگَن کُلِس چھُ یہِ زُو تہٕ موٚر، لۄکٹِس أکِس جراثیٖمَس چھُ زُو تہٕ موٚر، مگر یِم چھِ نٲنۍ یار، یِم لَگَن نہٕ کینٛہہ، یوٚتام نہٕ اَتھ منٛز ہو تہٕ اللہ پٲدٕ گژھِ۔ ہو چھُ گژھان أمِس فقیٖرس، فقیٖر أمِس پھۄکھ دِوان چھُ، ونفخت فیہ من روحی۔ یہِ فقیٖر خۄداے چھُ أمِس یہِ پھۄکھ دِوان۔ أمِس منٛز چھُ ہو گژھان پٲدٕ۔ گوٚو اللہ بٔنتھٕے ژاو، گوٚو أمِس منٛز یہِ نوٚن وۄنۍ۔ زُو تہٕ موٚر روٗد نہٕ اَتہِ کُنے، سُہ مۄکلیو زُو تہٕ موٚر۔ یہِ پھۄکھ چھُنہٕ یہِ فقیٖر دِوان کۄکرَس کینٛہہ، نہ چھُ گُپنَس دِوان۔ کیٛازِ قرآن چھُنہٕ آمُت زٔمیٖن آسمان ہِنٛدِ خٲطرٕ کینٛہہ، دٔریاوَن ہِنٛدِ خٲطرٕ کینٛہہ۔ قرآن چھُ آمُت اِنسانَن ہِنٛدِ خٲطرٕ، آدمہٕ سٕنٛدِ خٲطرٕ۔ تہٕ اَسہِ ووٚن وۄنۍ قرآن ارض اللہ، یہِ ہسا چھُ زٔمیٖن چھُ ارض اللہ۔ ارض اللہ ٲس یہِ، یَتھ زٔمیٖن منٛز خۄدا بٔسِتھ اوس، سُہ ٲس یہِ ارض۔ تَوَے وَنے نعام صٲبَن، ژےٚ سۭتۍ آو یار۔ یہِ چھُنہٕ أمِس ترجمہٕ کوٚرمُت۔ وفی انفسکم افلا تبصرون۔ فاینما تولوا فثم وجہ اللہ۔ یوکُن ژٕ پھیرکھ، توکُن چھُ۔ یَتھ یُس ژٕ شاہ کھالکھ، یَتھ منٛز یۄس ژےٚ منٛز زندگی چھِ، تَتھ منٛز چھُ سُے بٕے۔ مگر زُو تہٕ ییٚلہِ أمِس زُو تہٕ موٚر گۄڈٕ پیٚیہِ، زُو تہٕ مَرِ ہیوٚر کھسہِ۔ کیٛازِ زُو تہٕ موٚر چھُ ساینٹِفِکلی سارنٕے منٛز۔ ساینس چھُ وَنان سٲری چیٖز چھِ زِندٕ۔ یہِ أسۍ تۄہہِ لگ بگ چھِو ساینس سٲری زانان۔ کُلِس چھِ زِندگی، کالہٕ چھُ کُل لۄکُٹ آسان، صُبحس چھُ بوٚڑ گژھان، بیول اوس مردٕ، ترٛوو زٔمیٖن منٛز، یہِ گوٚو زِندٕ۔ سُہ زُو تہٕ موٚر چھُنہٕ یہِ کینٛہہ۔ یہِ چھُ الگ لطیٖف چیٖز اکھ۔ ونفخت فیہ من روحی۔ پتہٕ سا دیُت مےٚ أمِس پننہِ روح مٔنٛزۍ پھۄکھ۔ سُہ پھۄکھ چھُ دِوان یِہوٚے مرشد پاک۔ تہٕ پتہٕ چھُ أمِس مرشد پاک ہاوان، یہِ نہ چھُنہٕ اورٕ کینٛہہ، یہِ اوس ژےٚ منٛز۔ ژٕ کَتھ چھُکھ ہُپٲرۍ ژھانٛڈان؟ تَوَے روٚٹ پَتہٕ أمۍ راتھ مۄغلہٕ سٕنٛدۍ پٲٹھۍ ژھٕنِن پَکھٕ کَلہٕ پَکھَن منٛز۔ کَران چھُ أتی سرخم، یَتھ اوٚتام تہِ محموٗد صٲبَن ووٚن، یہِ ہسا چھُ سورُے سِر، یہِ ژھانٛڈان چھُکھ سِر، یِم اسرار ژٕ ژھانٛڈان چھُکھ، یِم چھِنہٕ اورٕ کایناتَس منٛز کینٛہہ، یِم چھِ ژےٚ منٛز۔ یہِ در آدم، یہِ در عالم، تہِ در آدم۔ یہِ چھُ عکس، نیٚبرٕ چھُ عکس۔ سورج چھُ نیٚبرٕ اَسہِ، رسول پاک صلی اللہ علیہ وسلم، تِمن آو وننہٕ سراجا منیرا، چمکوُن آفتاب۔ سُہ چمکوُن آفتاب گژھِ أتھۍ منٛز پٲدٕ گژھُن۔ چھُ تہِ سُہ أتھۍ منٛز، مگر ژھاے۔ یِتھ کٔنۍ یَتھ بلبَس اگر اَتھ لَژھ کھسہِ، لَژھ کھسہِ، لَژھ کھسہِ، یہِ لایِٹ یی نہٕ اَمہِ مٔنٛزۍ پَتہٕ اَتھِ کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ أمِس کھٔژمٕژ لَژھ۔ رومی وَنان، ژٕ چھُکھا وَنان، خۄدایَن کٔر مےٚ یٲری، مےٚ دیُتُن مالہٕ دولت، بہٕ بَنیٛاس بوٚڑ بارٕ أمیٖر؟ نہ۔ یہِ چھُ سُہ غفلتُک اکھ اکھ پردٕ ژےٚ کھالان، یۄس سُہ نوٗر ژےٚ منٛز چھُ۔ اللہ نور السماوات والارض۔ خۄداے ہسا چھُ زٔمیٖن آسمان ہُنٛد نوٗر۔ پتہٕ چھُ رومی وَنان، یہِ نوٗر ہسا یُس چھُ، اَتھ چھِ یِم پردٕ کھسان، غفلتٕکۍ، نفسٲنیتٕکۍ پردٕ۔ ہُہ نوٗر چھُ ژھاے ژھاے گژھان۔ پتہٕ چھُ اللہ تعالیٰ وَنان أتھۍ منٛز، اللہ نور السماوات، کوتاہ کرو اَتھ، یِم چھِ، کیٛاہ کرٕ بہٕ اَتھ، مےٚ یِم چھِنہٕ، یہِ چھُ عٲرفَن ہُنٛد کلام، اَتھ گژھِ عٲرف کرُن اَتھ تشریح۔ پتہٕ سا چھِ یہِ اَمہِ نوٗرٕچ مِثال، اللہ تعالیٰ چھُ نور السماوات والارض سورہ نوٗرَس منٛز۔ اَمہِ نوٗرٕچ مِثال چھُ، مٲنِو، چھُ ژونٛگ اَکھ۔ یہِ ژونٛگ چھُ تاکَس پٮ۪ٹھ۔ اَتھ ژٲنٛگِس چھِ أنٛدرٕ ریٚہہ۔ یہِ چھُ نورٌ علیٰ نور۔ گوٚو، اِنسانُک چھُ یہِ قندیٖل چھُ اِنسان۔ أتھۍ قندیٖلَس منٛز یہِ اوٚتام ووٚن نومو فرموو، دِل چھُ یہِ۔ جسم کیٛاہ تام ووٚنُکھ، جسم چھُ یہِ صدف، نہ، دِل چھُ یہِ صدف۔ صدف۔ وجوٗد دریا، دِل چھُ صدف۔ وجوٗد دریا، دِل چھُ یہِ صدف۔ گوٚو، أتھۍ دِل، یِہوٚے دِل چھُ سُہ قندیٖل، یَتھ قندیٖلَس منٛز چھُ اللہ نور السماوات۔ یَتھ اوٚتام محموٗد صٲبَن تہِ ووٚن، نار تہِ چھُ أتی نیران، نوٗر تہِ چھُ أتی نیران۔ اِبلیٖس تہِ درٛاو أتی۔ اِبلیٖس چھُنہٕ بدل کانٛہہ چیٖز۔ ییٚلہِ أمۍ کٔر کھوورِ وَتہِ ژوٚل یہِ۔ سورہ واقعس منٛز چھُ اللہ تعالیٰ فرماوان، بہٕ چھُس یہِ ٹِٹ بِٹِس دِوان، کیٛازِ سٲری چھِ زانن وٲلۍ، یِم کھولن پانہٕ، پانہٕ پَرن اَتھ تشریح۔ مگر بروے پیٖر پَرُن، یِتھ کٔنۍ نہٕ پانہٕ یی نہٕ پَرنہٕ کینٛہہ۔ تفسیٖرن منٛز چھُنہٕ یہِ لیکھِتھ، ترجمن منٛز چھُنہٕ لیکھِتھ۔ یہِ چھُ اگر کانٛہہ فقیٖر خۄدایا کُنہِ جایہِ چھُ، تٔمۍ سٕے نِش چھُ، سُے چھُ لیکھناوان۔ ترٛےٚ درجہٕ ہسا کٔرمٕتۍ سورہ واقعس منٛز، اکھ چھِ دٔچھِنۍ وٲلۍ، تِم گژھن جنتس، بیٛاکھ چھُ کھووٕرۍ وٲلۍ، تِم گژھن جنت۔ بیٛاکھ جماعت چھِ برٛونٛہہ کُن برٛونٛہہ کُن پکان۔ یۄس عٲرفن ہٕنٛز جماعت چھِ، یۄس فقیٖرن ہٕنٛز جماعت چھِ، یِم چھِ اَمہِ نِش بالا، جنت جہنم ہُمہِ نِش چھِ یِم بالا۔ یِم چھِ اَتھ نوٗرس ژھانٛڈان۔ تہٕ مگر یہِ نوٗر گژھِ تیٚلے پٲدٕ اِنسانس منٛز۔ ژےٚ سۭتۍ آو یار ترِ أمِس تیٚلے فِکرِ، ییٚلہِ یہِ کٲنٛسہِ برٛونٛہہ کنہِ سرکم کرِ۔ ییٚلہِ غروٗرُک کل یہِ کٲنٛسہِ برٛونٛہہ کنہِ تارِ، توٚتام چلہِ نہٕ اَتھ کہِ فقیٖرس ورٲے چلہِ نہٕ کینٛہہ۔ حضرت موسیٰ علیہ الصلوۃ والسلام کلیم اللہ تہِ اوس، صاحبِ کتاب تہِ اوس، تورات ٲس، کلیم اللہ کتھ اوس کران۔ پتہٕ ووٚنُس اللہ تعالیٰ ہن، ژٕ گژھ بندے خاصس نِش، سُہ ہٲوی ژےٚ، تٔمِس سۭتۍ کر کینٛژس کالس صحبت۔ سُہ چھُ اَسہِ اِشارٕ۔ یہِ چھَنہٕ سۄ دٔلیٖل، اگر أسۍ تَمہِ دۄہٕچ دٔلیٖل نِمو، تیٚلہِ کیٛاہ چھُ وٕنکیٚنَس حضرت موسیٰ سٕنٛز دٔلیٖل پَرٕنۍ؟ یہِ سوٗرٕ کَڑو اَمہِ منٛز نٮ۪بر۔ یا الم تر کیف چھِ أسۍ پَران، کیٛاہ ژٕ چھُکھ نہٕ وٕچھان کیٛاہ کوٚر اللہ تعالیٰ ہن یِمن ۂسۍ والٮ۪ن سۭتۍ؟ یہِ اوسا تَمہِ دۄہ دٔلیٖل؟ یہِ گٔژھ وٕنکیٚن، فقیٖر چھُ أمِس دِوان یہِ وٕنکیٚن اَتھَس منٛز۔ ژےٚ ہا چھی ۂسۍ وٲلۍ أنٛدرٕ، ژےٚ چھی یِم بد خیال أنٛدرٕ، ژےٚ چھی اَمار نفس أنٛدرٕ، یُس ژےٚ مُختٔلِف غلط کامٮ۪ن کُن لاگان چھُے۔ اَتھ وٕچھ ژٕ، ییٚلہِ فقیٖر خۄدایَس نِش گژھکھ، اَتھ کَرِ سُہ، پَتہٕ ترٛایہِ سُہ اَتھ کَنہِ پھٔلۍ، ریزٕ پھٔلۍ ترٛایہِ۔ یِم ریزٕ پھٔلٮ۪و سۭتۍ مَرَن یِم ۂسۍ۔ نَتہٕ کَتہِ ٲسۍ تَمہِ دۄہ ریزو سۭتۍ کَتہِ مٔرۍ یِم؟ وۄنۍ چھِ اَتھ بدل بدل ترجمہٕ کران۔ تیٚلہِ گژھِ ہے نا وٕنکیٚن۔ مُسلمانَے مُٹو وٕنکیٚن، قرآن چھُنہ سُے۔ یہِ نہ چھُنہٕ کٲنٛسے پوشان وٕنکیٚن، یہِ مُسلمان۔ کیٛازِ أمِس تٔج نہٕ اَتھ قرآنَس اِنٹرپرٛٹ کَرُن کِہیٖنۍ۔ بٔڑ بارٕ بدقٕسمتی۔ امریکہ کَرِ اَسہِ تاج، ییٚلہِ زَن اَسہِ نوٗر، یہِ نوٗر چھُ اَسہِ برونٛہہ کُن، ییٚلہِ نہٕ اَسہِ قرآنٕے سَمٕجھ۔ اَسہِ لوگ دٔریاوَن یہِ قرآن، اَسہِ لوگ بدل چیٖز، اَسہِ لوگ نہٕ پانَس کینٛہہ۔ انگریزو لوگ پانَس، تِمو دوٚپ علم چھُ اَسہِ منٛز۔ تِمو کوٚڑ یہِ علم مُختٔلِف رنٛگو، غلط پٲٹھۍ تہِ کوٚرُکھ پیش تہٕ اَصٕل پٲٹھۍ تہِ کوٚرُکھ پیش۔ بہرحال، حضرت موسیٰ ہَس گوٚو پَتہٕ، تۄہہِ چھُ سُہ پَے، پَتہٕ تٔتٮ۪ن دٔریاوَس أمۍ کوٚر نایہِ زوٚد، دوٚپنَس، "تہٕ یارٕ، ژٕ کیٛاہ چھُکھ کَران؟ اَکھ دیُتنا تار تہٕ بیٚیہِ چھُکھ زوٚد کَران؟" دوٚپنَس، "ژےٚ وَنے مےٚ، سوال کٔرۍ زِ نہٕ کینٛہہ۔" ووٚن حضرت موسیٰ ہَس۔ دوٚپُس، "معٲفی دِ۔" برٛونٛہہ کُن وٲتِم، اَتہِ وُچھُکھ لٔڑکہٕ اَکھ، أمۍ ژھُن أمِس ہوٚٹ چیٖرِتھ، ژھُنُن مٲرِتھ۔ ہُہ چھُ اَتھٕ موٗران حضرت موسیٰ۔ دوٚپمَس، "واے افسوٗس، ژےٚ کوٚرُتھ بوٚڑ بارٕ قتل۔" دوٚپمَس، "ژےٚ وَنے مےٚ سوال کٔرۍ زِ نہٕ کینٛہہ۔" برٛونٛہہ پَہَن تہِ پٔکۍ، اَتہِ اوس دیوار پیوٚمُت، أمۍ لوگ دیوار شیرُن۔ بیٚیہِ ووٚننَس، دوٚپمَس، "ژٕ کیٛاہ یہِ کَران؟" دوٚپمَس، "هذا فراق بینی و بینک۔" لن تستطيع معي صبرا۔ سورہ کہف۔ ژےٚ اوٚنُتھ نہٕ مےٚ سۭتۍ صبر پکنس کینٛہہ، یہِ چھُ وۄنۍ جُدٲیی، ژےٚ پتہٕ کوٚرنَس ترجمہٕ۔ مگر اَتھ گژھِ وٕنکٮ۪ن ترجمہٕ گژھُن۔ یہِ سون ناو چھُ نِمُت شیطانن چھُ یہِ۔ سِمپل پٲٹھۍ وَنو۔ یہِ ناو یُس اوس، یَتھ أتۍ اوس وَنان، شاید اوس شیخ محموٗد صٲب نِش۔ یہِ ہسا چھُنہٕ، بہٕ ہاوَے ناو کُس چھُ، بہٕ ہاوَے نوح کُس چھُ۔ مےٚ روٗد نہٕ سُہ، مےٚ ما چھُ روزان یاد، گۄڈٕنِچ لَٹہِ بوٗز۔ ناو ٲس یِہوٚے۔ کیٛازِ یِہوٚے ناو چھُ ییٚمہِ دٔریاو مٔنٛزۍ پَکناوان۔ خاکہٕ باد، آب ہوا کہِ دٔریاو مٔنٛزۍ چھِ یِہوٚے ناو پَکناوان۔ یِم چھِ ژور دٔریاو، یِمو مٔنٛزۍ یہِ ناو پَکان چھُ۔ مگر اَتھ ناوِ چھُ بُتھِ بادشاہ خوٗن خوار، یہِ چھُ اَتھ بٮ۪گارِ نِوان، غلط کامٮ۪ن کُن نِوان، ظُلمَس کُن نِوان۔ ییٚلہِ اَتھ فقیٖرِ خۄداے زَدٕ کَرِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، پَتہٕ لَگہِ نہٕ شیطانَس، چھَنہٕ یہِ ناو لَگان پَتہٕ بٮ۪گارِ کینٛہہ۔ کیٛازِ ہُہ تہِ اوس بادشاہ تِم ناوٕ نِوان، یِم اَصٕل آسہٕ۔ یَتھ ناوِ کانٛہہ نۄقُص اوس آسان، سُہ اوس نہٕ سُہ بٮ۪گارِ نِوان کینٛہہ۔ حضرت موسیٰ، أمۍ حضرت خضرن کوٚر اَتھ ناوِ زوٚد، دوٚپنَس، وۄنۍ لَگہِ نہٕ شیطانَس کینٛہہ۔ دوٚپنَس، وفی انفسکم افلا تبصرون۔ ژےٚ سۭتۍ آو یار بما زانٕے۔ دیُتنَس یہِ یار ہٲوِتھ تہٕ اَتھ کوٚرنَس زوٚد۔ دوٚپنَس، وۄنۍ لَگہِ نہٕ شیطانَس کینٛہہ۔ تہٕ بہرحال، وۄنۍ بوزو بیٚیہِ بٲتھ۔